موت چھی سۭتۍ کوٚت مالہِ ژٔلۍ زِ ہے، کھیلہِ منٛز کڑیو ژٲرِتھ اکھا، کھیلہِ منٛز کڑیو ژٲرِتھ اکھا۔ موتٕنۍ شربت چٮ۪نہٕ روٚس نہٕ بٔلۍ زِ ہے۔ دوٚپنس، سُلہِ کُن گٔیَکھ زیٖنِتھ کتھا، سُلہِ کُن گٔیَکھ زیٖنِتھ کتھا۔ دوستو، ییٚلہِ تُہۍ یہِ واقعہ بوٗزِو، گوٚو کیٛاہ دۄن کشمیٖر کٮ۪ن لڑکن سۭتۍ، تُہۍ گٔژھِو کمپلیٖٹلی حٲران۔ اور تہنٛدیو چشمو کِنۍ وَسہِ یوٗتاہ اوٚش، یہِ چھُ کنٹرول کرُن واریاہ زیادٕ مُشکِل۔ ییٚلہِ تُہۍ وٕچھِو رپورٹ کِتھ پٲٹھۍ چھُ برونٛٹھ کُن یِوان، یعنی کہِ تۄہہِ اندر گژھِ تھر تھر پٲدٕ۔ تھر تھر کٔمِس گژھِ پٲدٕ؟ اکھ انسان چھُ آز زِندٕ، کیٛاہ پتہ پگاہ آسیا زِندٕ، نہ آسیا زِندٕ۔ اس لیے موتس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ بروسہٕ آسان۔ موتہٕ برونٛٹھ پزِ اسہِ موتٕچ تیٲری کٔرِتھ، ٹھیٖک چھُنہ؟ تیٲری تھاوٕنۍ کٔرِتھ۔ ییٚلہِ تُہۍ وٕچھِو وۄنۍ یِمن دۄن لڑکن سۭتۍ کِتھ پٲٹھۍ چھِ مےٚ برونٛٹھ کُن رپورٹ واتان، یہِ رپورٹ کرٕ بہٕ تۄہہِ تام واتناونٕچ کوٗشِش۔ عامر خان، یہِ اوس کنسٹیبل، مگر کٲم کیٛاہ گٔے؟ یہِ اوس ڈیوٹی گوٚمُت، ڈیوٹی دورٲنی چھِ أمِس سپدان موت۔ آن ڈیوٹی اوس، تٔتی سپدیو موت۔ مگر یُس زن عامر اوس، وننہٕ چھُ یِوان، یہِ ہسا اوس روزدر تہِ۔ اور ییٚتٮ۪ن چھِ رپورٹ یِتھ پٲٹھۍ تہِ برونٛٹھ کُن یِوان کہِ یُس زن عامر اوس، یہِ ہسا اوس آن ڈیوٹی، ہورٕ ہسا اوس یہِ روزدر تہِ۔ أتھۍ حالاتس منٛز چھُ أمِس آن ڈیوٹی دوران موت تہِ سپدیومُت۔ اللہ تعالیٰ کٔرِنس جنت الفردوس عطا۔ چاہے اَسہِ چھُ کانٛہہ گُزریومُت، تِمن تہِ کٔرِتن اللہ تعالیٰ جنت الفردوس عطا۔ سانہِ نانۍ بٕڈِبب، ٹھیٖک چھُنہ؟ یُس تہِ کانٛہہ گُزریومُت آسہِ، تِمن کٔرِن اللہ تعالیٰ جنت الفردوس عطا۔ کیٛازِ کہِ آز چھُ ماہِ رمضانس سٲری روزدر، اللہ تعالیٰ چھُ زیادَے سون بوزان آز۔ کیٛازِ سٲری چھِ اللہ تعالیٰ سٕنٛز ذِکرِ منٛز آز مُلوث آسان۔ چلو، دوٚیمِس اپڈیٹس مُتعلِق کرو کتھ۔ ویڈیو کٔرۍزیو نہٕ بالکل تہِ سکِپ کِہیٖنۍ۔ یہِ واقعہ کَرِ تۄہہِ بالکل حٲران۔ خوٗبصوٗرت لڑکہٕ کوٗتاہ چھُ، کوٗتاہ خوٗبصوٗرت لڑکہٕ چھُ۔ تَوَے گژھِ نہٕ پننہِ شکلہِ پٮ۪ٹھ، پننِس حُسنس پٮ۪ٹھ گُمنڈ زٕہٕنۍ تہِ کرُن، رۄپین پٮ۪ٹھ گُمنڈ زٕہٕنۍ تہِ کرُن۔ وۄنۍ اگر ہوٚتن کٲنٛسہِ تِتھۍ قٕصہٕ تہِ آیہِ برونٛٹھ کُن، ہوٚتن چھِ کٲنٛسہِ گاڑِ گژھان معموٗلی ایکسیڈنٹ۔ ایکسیڈنٹ کیٛاہ، زیٖر لٔج کٲنٛسہِ غریٖب سٕنٛز ریڈس پٮ۪ٹھ اوس یا کُنہِ پٮ۪ٹھ اوس، اَمہِ پتہٕ چھِ وسان أمیٖر نفر تھوٚد، چاہے تھارِ منٛز آسہِ، کُنہِ منٛز آسہِ، اَمہِ پتہٕ چھِ أمِس غریٖبس دِوان چوب تہٕ تھپیر تہِ چھِ ژھٕنان۔ مگر اللہ تعالیٰ سٕنٛز چھِ اَتھ تہِ حِساب۔ بوٗزِو دوٚیِم اپڈیٹ کِتھ پٲٹھۍ چھِ برونٛٹھ کُن یِوان۔ شارق مشتاق ڈار، شارق مشتاق ڈار، ٹھیٖک چھُنہ؟ أمِس کیٛاہ کٲم چھِ گژھان؟ یہِ چھُ اوسمُت روزان سارے پاین کشمیٖرسٕے منٛز، ٹھیٖک چھُنہ؟ اور وننہٕ چھُ یِوان، أمِس بٲے سُنٛد گوٚو ہارٹ اٹیک۔ ہارٹ اٹیک آو، سپدیو موت۔ موتس پٮ۪ٹھ ما چھُ وۄنۍ کٕہٕنۍ بروسہٕ آسان؟ یہِ چھُ پنُن پنُن وقت ہر أکِس۔ ژٕ وَنکھ، بہٕ چھُس وٕنکیٚس پننِس حُسنس پٮ۪ٹھ گُمنڈ کران، وٕنکیٚس چھُس بہٕ ہٹا کٹا، ٹھیٖک چھُنہ؟ پننِس حُسنس پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ تہِ گُمنڈ کرُن، پننٮ۪ن رۄپین پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ تہِ گُمنڈ کرُن۔ کیٛاہ پتہ اللہ تعالیٰ کۭتِس ٹایمس تھاوِ ژےٚ نِش یہِ مال دولت موٗجوٗد۔ اللہ تعالیٰ ہس نِش چھِ أکِس سیکنڈس منٛز فرق گژھان، سُہ چھُ سورُے مالٕے کران۔ تَوَے گژھِ اللہ تعالیٰ ہس ہمیشہِ صحت منٛگُن، ٹھیٖک چھُنہ؟ اَمہِ پتہٕ وننہٕ چھُ یِوان، أمۍ سٕنٛز ایج ٲس، شارق مشتاق یُس اوس، أمۍ سٕنٛز ایج چھِ محض وٕنہِ 24 ؤرِش ٲسمٕژ۔ گوٚو نا، جوان چھُ اوسمُت، بہادُر جوان، ہارٹ اٹیک آو، سپدیو موت۔ یِمن دۄن کشمیٖر کٮ۪ن باین ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت، تاکہِ اللہ تعالیٰ گژھِ جنت الفردوس عطا کرُن۔ چلو، تھٲیِو پنُن خیال، وٕنکٮ۪ن ویڈیوس یُتُے تانٮ۪تھ، نیکسٹ ویڈیوس منٛز کرو أسۍ مُلاقات۔ اللہ حافظ۔